آز ہاو بتائی سوٹ سمپل فراک اس کتھ کن چھ ڈرافٹنگ گژھان کتھ کن چھ کٹنگ گژھان ٹھیک چھا گۄڈنیتھ تھاوو أسۍ تمہِ خٲطرٕ کپُر اے بی سی ڈی یِم چھِ اسہِ ژور اخبار ٹھیک چھا یِم چھِ زٕ پیٖس یِم چھِ زٕ پیٖس یہِ ووٚنو تۄہہِ راتھ سمجھ اسہِ کِتھ کٔنۍ روٚٹ اخبار ٹھیٖک چھا تھٲیِو سا نظر گۄڈنیتھ لیکھو أسۍ اتھ لینگٕتھ لینگٕتھ کوتاہ چھِ 41 پٕلس تھری ہیمِنٛگ ہِنٛدِ خٲطرٕ بیک پٕلس وَن یہِ کَمہِ خٲطرٕ وَن چیسٹ 22 ویسٹ 21 23 24 آرم 20 ٹھیٖک چھا پَتہٕ چھِ اَسہِ پینٛٹ 38 ٹھیٖک چھا یہِ چھِ اَسہِ میجرمینٹ ہاں ؤنِو سا گۄڈنیتھ کیاہ چھِ اَسہِ ترٛاوٕنۍ شاباش لینگٕتھ کٔژ اِنچ چھِ یہِ 41 ٹھیٖک چھا پٕلَس چھَس ترٛاونہِ 3 اِنچ یہِ گوٚو بنٛد یہِ مارکَر سۭتۍ چھِ اَسہِ نَنان یِم بۄن چھِ کَپُر ایٚکٕسٹرٛا سُہ چھِ کَمہِ خٲطرٕ اَمے خٲطرٕ ٹھیٖک چھا اَمہِ پَتہٕ کیٛاہ چھِ فِتہٕ چھَنہٕ وٲ کٲم اَسہِ وۄنۍ کٔمی چھِ اَسہِ سِکیلَن ہٕنٛز ؤنِو سا بیک کٔژ اِنچ چھِ ترٛاوُن چھُ 17 کیٛازِ چھُ ترٛاوُن 17 اکھ اِنچ کیٛاہ چھُ کَرُن ڈاوُن اَمہِ پَتہٕ 0 نالَس سۭتۍ ٹھیٖک چھا اَمہِ پَتہٕ چھِ بۄن سِکیل رٔٹ مےٚ گۄڈنیٚتھ یِتھ کٔنۍ ٹھیٖک چھا اَمہِ پَتہٕ چھِ سِکیل پھِرٕنۍ یِتھ کٔنۍ کٔژ اِنچ 7 ٹھیٖک چھا اَمہِ پَتہٕ چھِ یَتھ 7 نِش بۄن کَنۍ چھِ أسۍ کوتاہ کیٛاہ ترٛاوُن چیسٹ کوتاہ چیسٹ 2 زٕتووُہَن کَرو زٕ حِصہٕ کوتاہ گوٚو ٹھیٖک چھا ژےٚ سُہ پویِنٛٹ یہِ اوس نہ غلط کوٚرمُت ییٚتٮ۪تھ چھِ رَٹٕنۍ سِکیل ٹھیٖک چھا 5 14 ییٚمہِ پویِنٛٹُک مطلب چھُ یہِ گوٚو ویسٹ نِش لاین اَسہِ ترٛاوُن ییٚمیُک مطلب گوٚو یہِ چھِ ترٛاوٕنۍ ہِپٕچ لاین ؤنِو سا ویسٹ کوتاہ چھِ 21 کَرو زِ کوتاہ گوٚو 1/2 یہِ کیٛاہ چھِ لیکھِتھ 1/2 21 چھِ ییٚکیٛاہ یورٕ کیٛاہ چھِ لیکھِتھ پٮ۪ٹھ کَنۍ 1/2 ہِپ کیٛاہ چھِ 23 سُہ گوٚو 1/2 ٹھیٖک چھا ییٚکیٛاہ اَمہِ پَتہٕ کیٛاہ چھِ ترٛاوُن اَتھ باڈَر کوتاہ چھُس 24 سۄ گٔے فُل سِکیل ٹھیٖک چھا یہِ پویِنٛٹ سِکیل تہٕ یہِ پویِنٛٹ باٹمُک تہٕ یہِ ہِپُک پویِنٛٹ رایِٹ گوا ٹھیٖک چھا یہِ تھوٚو سایڈَس اَمہِ پَتہٕ کیٛاہ چھُ اَسہِ کَرُن چیسٹ ٹُو ٹھیٖک چھا ویسٹ ٹُو ویری گُڈ ٹھیٖک چھا پَتہٕ چھِ تھاوان نیران زٕ اِنچ تَمہِ موٗجوٗب لوٗزِنٛگ خٲطرٕ یعنی کہِ دَباو تھاوُن أنٛدٕرۍ ٹھیٖک چھا ییٚمہِ سایڈٕ چھِ یَتھ کَٹِنٛگ ٹھیٖک اَمہِ پَتہٕ کیٛاہ چھُس کَرُن زٕ اِنچ غلط جگہ اکھ اِنچ کھسُن ہیوٚر ٹھیٖک چھا اکھ اِنچ چھِ اَمہِ پَتہٕ چھِ رَلاوٕنۍ سِکیل ٹھیٖک چھا اَمہِ پَتہٕ کیٛاہ چھُ کَرُن ٹھیٖک چھا تھٲیِو نظر یُس یہِ چھُنا اکھ اِنچ کیٛازِ چھُ سۄ تۄہہِ دَپان بہٕ چھُس وَنان تُہُنٛدِ ہیٚچھنہٕ موٗجوٗب وۄنۍ سَمجھ نَتہٕ ہٮ۪کو أسۍ اَتھ ڈایریکٹ یِتھ کٔنۍ سِکیل لاگٕنۍ کٲم حظ کَرو تھٲیِو نظر وٕچھِو سا یُس مےٚ تۄہہِ یَتھ اکھ اِنچ ہومو نا نَتہٕ چھِ أسۍ کَران یہِ گوٚو یَتھ چھُنا بیک چیسٹ اکھ اِنچ کھٔتۍ اَسہِ ہیوٚر اکھ اِنچ آیہِ اَسہِ ہیوٚکُن نَتہٕ ہٮ۪کو أسۍ اَتھ سیوٚدُے یِتھ کٔنۍ لَگٲے سِکیل یور نِمو یِتھ کٔنۍ مگر تُہٕنٛز سَمجھنہٕ موٗجوٗب آسان موٗجوٗب کیٛاہ چھَس بہٕ دَپان اکھ اِنچ یور اکھ اِنچ یور یِتھ کٔنۍ ڈٔلِو تُہۍ ٹھیٖک چھا یِتھ کٔنۍ چھِ گژھان یَتھ سَہل طٔریٖقہٕ کَٹِنٛگ تہِ گژھان سَہل یہِ پویِنٛٹ آوا سَمٕجھ اَمہِ پَتہٕ کیٛاہ چھُ کَرُن نال کٔژ اِنچ بیک اِنچ ڈاے ٹھیٖک چھا فرٛنٛٹ اِنچ کٔژ چھِ 3 اگر زیادٕ بوٚڑ آسہِ تیٚلہِ ہٮ۪کو 4 اِنچ ترٛٲیِتھ ٹھیٖک چھا مگر اَسہِ چھُ نارمَل ترٛاوُن 3 پٔتۍ کِنۍ ڈاڑ آے ٹھیٖک چھا تُہۍ ترٛٲیزیو نہٕ اَندٲزی مگر تۄہہِ چھُو برابر ترٛاوُن ٹھیٖک چھا ڈاڑ آے 5 یہِ چھُ یورٕ تہِ ڈاے یورٕ تہِ ڈاے یورٕ 3 ٹھیٖک چھا یورٕ کیٛاہ چھِ 5 یہِ کوتاہ آو 1/2 بۄن کُن کوتاہ وٕچھ 7 10 1/2 کاہ 1/2
Extra, 3 points. Yes, I am. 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 Yes, I am.